بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ بہٕ چھُس تُہُنٛد کشمیٖری ٹیٖچر۔ اُمید چھِ زِ تُہۍ سٲری ٲسِو صحیح سلامت۔ وۄنۍ مِژرٲیِو تُہۍ پنٕنۍ کٲشِر کِتاب تہٕ أسۍ پرو آز ٹٔرم سیکنڈُک بیٛاکھ اکھ نوٚو سبق، سانہِ تٲریٖخٕکۍ کینٛہہ حوالہٕ۔ ہاں بچو، آز چھُ اَسہِ پرُن سبق نمبر 16، ییٚمیُک عنوان چھُ سانہِ تٲریٖخٕکۍ کینٛہہ حوالہٕ۔ ؤلِو بچو، أسۍ پرو یہِ سبق۔ گۄڈٕنِچ دٔلیٖل چھےٚ ہیمال تہٕ ناگراے، یُس حظ اَسہِ أزکِس سبقس ناو چھُ سانہِ تٲریٖخٕکۍ کینٛہہ حوالہٕ۔ اَتھ منٛز چھِ اَسہِ کینٛہہ دٔلیٖل پرنہِ تہٕ گۄڈٕنِچ دٔلیٖل چھےٚ ہیمال تہٕ ناگراے۔ ؤلِو بچو، أسۍ پرو یہِ دٔلیٖل۔ یہِ دٔلیٖل چھےٚ گۄڈٕ پنڈت رتناکر نٲوۍ أکۍ کٲشِر عٲلمن رتناکر پُرانس منٛز سنسکرت زبٲنۍ منٛز لیٖچھمٕژ۔ یہِ دٔلیٖل چھےٚ گۄڈٕ پنڈت رتناکر نٲوۍ أکۍ کٲشِر عٲلمن، عٲلم میٖنٕز علم زانن وول، رتناکر پُرانس منٛز سنسکرت زبٲنۍ منٛز لیٖچھمٕژ۔ دَپان بیٹا، یۄس یہِ ہیمال تہٕ ناگراے، یۄس یہِ اکھ دٔلیٖل چھےٚ، یہِ دٔلیٖل ہسا ٲس گۄڈٕ پنڈت، یُس اکھ پنڈت، أمِس اوس ناو رتناکر، پنڈت رتناکر اوس أمِس ناو، یہِ اوس اکھ کٲشِر عٲلِم۔ أمۍ ٲس یہِ رتناکر پُرانس منٛز سنسکرت زبٲنۍ منٛز لیٖچھمٕژ۔ کَتھ زبٲنۍ منٛز؟ سنسکرت زبٲنۍ۔ یِتھ کٔنۍ اَسہِ یہِ بیٹا کٲشِر اکھ زبان چھےٚ، اُردو اکھ زبان چھےٚ، یِتھَے کٔنۍ چھِ سنسکرت تہِ اکھ زبان۔ أتھۍ زبٲنۍ منٛز ٲس أمۍ یہِ دٔلیٖل لیٖچھمٕژ۔ اَتھ کِتابہِ اوس علامہ مُلا احمدن بڈشاہ صٲبنہِ وقتہٕ فارسی ترجمہٕ کوٚرمُت۔ دَپان یُس یہِ کِتاب چھےٚ، یہِ ہیمال تہٕ ناگراے دٔلیٖل چھےٚ، اَتھ دٔلیٖل ہٕنٛز یۄس یہِ کِتاب چھےٚ، اَتھ کِتابہِ اوس گۄڈٕ علامہ مُلا احمد بڈشاہ صٲبنہِ وقتہٕ فارسی ترجمہٕ کوٚرمُت۔ گۄڈٕ روو اصل تہٕ پتہٕ اَمیُک ترجمہٕ۔ پتہٕ کیٛاہ دٔلیٖل گٔے؟ پتہٕ ہسا گٔے کٲم بیٹا، گۄڈٕ ہسا رٲو اَمیُک اصل، گۄڈٕ رٲو یہِ اصل کِتاب یۄس لیکھنہٕ آمٕژ ٲس۔ پتہٕ یُس اَتھ اَمیُک ترجمہٕ اوس کوٚرمُت، پتہٕ آو سُہ، پتہٕ رٲو سۄ تہِ۔ یعنی کہِ دۄنوَے رٲو، گۄڈٕ رٲو أمِس اصل کِتاب، پتہٕ روو اَمیُک ترجمہٕ تہِ۔ واریاہ کال گٔژھِتھ لوٚب مورخ، مورخ گوٚو توٲریٖخ لیکھن وول۔ مورخ میٖنٕز تٲریٖخ لیکھن وول۔ واریاہ کال گٔژھِتھ لوٚب مورخ حسن شاہن ترجمہٕ أکِس پٹھانس نِش، یس مُلا محموٗد ناو اوس تہٕ راولپنجہِ نزدیٖک پنڈوری گامس منٛز روزان اوس۔ دَپان ییٚتہِ واریاہ کال گوٚو تہٕ پتہٕ ہسا اوس یُس یہِ مورخ حسن شاہ اوس، حسن شاہ اوس اکھ مورخ، توٲریٖخ دان، توٲریٖخ لیکھن وول۔ أمۍ ہسا لوٚب اَمیُک ترجمہٕ أکِس پٹھانس نِش۔ کَمیُک؟ ہیمال تہٕ ناگراے ہُنٛد۔ کِتابہِ ہُنٛد ترجمہٕ ہسا لوٚب مےٚ أکِس پٹھانس نِش، تٔمِس اوس ناو مُلا محمد۔ تہٕ سُہ اوس راولپنجہِ نزدیٖک پنڈوری گامس منٛز روزان۔ 13ہمہِ صدی منٛز اوس نہٕ کلہن پنڈتس رتناکر پُران اَتھِ آمُت۔ تہٕ کلہن پنڈت، کلہن پنڈت کُس اوس؟ کلہن پنڈت، أمۍ ٲس راج ترنگنی لیٖچھمٕژ۔ 13ہمہِ صدی منٛز اوس نہٕ کلہن پنڈتس رتناکر پُران اَتھِ آمُت۔ دَپان بیٹا، ییٚمہِ ساتہٕ 13ہمہِ صدی یُتھُے ٲس، اَتھ منٛز اوس نہٕ، یُس یہِ کلہن پنڈت اوس، أمِس اوس نہٕ رتناکر پُران اَتھِ آمُت۔ ییٚمہِ کِنۍ راج ترنگنی منٛز 35 راجن ہُنٛد تذکرے چھُنہٕ آمُت۔ ییٚتٮ۪ن چھِ راج ترنگنی۔ راج ترنگنی چھِ اکھ کِتاب، یۄس کلہن پنڈتن لیٖچھمٕژ چھےٚ۔ اَتھِ آمُت، ییٚمہِ کِنۍ راج ترنگنی منٛز 35 راجن ہُنٛد تذکرے چھُنہٕ آمُت۔ دَپان بیٹا، 13ہمہِ صدی منٛز اوس نہٕ کلہن پنڈتس رتناکر پُران اَتھِ آمُت، ییٚمہِ کِنۍ یۄس تٔمۍ کِتاب چھِ، راج ترنگنی کِتاب چھِ لیٖچھمٕژ کلہن پنڈتن، اَتھ منٛز چھِنہٕ 35 راجن ہُنٛد تذکرٕ کرنہٕ آمُت کینٛہہ۔ یِمنٕے 35 راجن منٛز اوس اکھ راجہِ بلدیو، یس سٕنٛز رازدٲنۍ بلپوٗر تحصیٖلِ شُپین ٲس۔ دَپان یِمنٕے راجن منٛز، 35 راجن منٛز اوس اکھ راجہِ، تٔمِس اوس ناو راجہِ بلدیو، یس سٕنٛز رازدٲنۍ بلپوٗر تحصیٖلِ شُپین ٲس۔ اتھ گامس ہمسایہِ چھِ آز تہِ ہیمال تہٕ ناگراے سٕنٛدِس ناوس پٮ۪ٹھ زٕ ناگ۔ ناگ گٔے سۄ جاے ییٚتٮ۪ن زٔمیٖن منٛز آب نیران چھُ۔ دَپان اتھ گامس منٛز ہسا چھِ آز تہِ ہیمال تہٕ ناگراے سٕنٛدِس ناوس پٮ۪ٹھ زٕ ناگ۔ ناگراے اوس تلپتالُک شہزادٕ۔ شہزادٕ، ییٚمِس أسۍ انگریزی پٲٹھۍ پرنس چھِ ونان، شہزادٕ گوٚو پرنس۔ ناگراے اوس تلپتالُک شہزادٕ۔ تہٕ ہیمال رازٕ بلدیوٕنۍ کوٗر۔ یِم زٕ کم ٲسۍ، ہیمال تہٕ نٲگراے کم اوس؟ یُس یہِ نٲگراے اوس، یہِ ہسا اوس تل پاتالُک شہزادٕ تہٕ ہیمال ٲس رازٕ بلدیوٕنۍ کوٗر۔ یِمن رلیے نہٕ اکھ أکِس سۭتۍ ذات، لہذا سپُدُکھ نہٕ خانٛدر۔ دَپان، یِمن ہسا رلیے نہٕ پانہٕ ؤنۍ کٔمِس؟ ہیمال تہٕ نٲگراے، یِمن ہسا رلیے نہٕ پانہٕ ؤنۍ اکھ أکِس سۭتۍ ذات کینٛہہ، لہذا سپدُن یِمن خانٛدر کینٛہہ۔ دوٚیِم کہانی چھےٚ بۄمبُر تہٕ لۄلُر۔ یُس اَسہِ دوٚیِم کہانی آز پَرٕنۍ چھےٚ، اَمیُک ناو چھُ بۄمبُر تہٕ لۄلُر۔ 1503 کلجُک سنس منٛز بنیو کٔشیٖرِ ہُنٛد بادشاہ، یَس ناو اوس بۄمبُر۔ دَپان بیٹا، 1503 کلجُک سن ہسا اوس، اَتھ منٛز ہسا بنیو کٔشیٖرِ ہُنٛد اکھ بادشاہ، ییٚمِس ناو اوس بۄمبُر۔ حسن شاہ توٲریٖخ دان چھُ لیکھان زِ أمِس ٲس پِتٕر بیٚنہِ لۄلُر۔ دَپان یُس حسن شاہ توٲریٖخ دان چھُ، سُہ ہسا چھُ لیکھان زِ أمِس ہسا ٲس اکھ پِتٕر بیٚنہِ تہٕ تٔمِس اوس ناو لۄلُر۔ بۄمبُر اوس لۄلرِ سۭتۍ نیتھٕر یژھان کرُن۔ نیتھٕر گوٚو خانٛدر۔ بۄمبُر اوس لۄلرِ سۭتۍ نیتھٕر یژھان کرُن۔ یُس بۄمبُر اوس، یہِ اوس یژھان لۄلرِ سۭتۍ خانٛدر کرُن، مگر ہیٚنٛدۍ مذہب کِنۍ بنہِ ہا نہٕ تہِ۔ دَپان بیٹا، یُس یہِ بۄمبُر اوس، یہِ ہسا اوس لۄلرِ سۭتۍ خانٛدر یژھان کرُن، مگر ہیٚنٛدۍ مذہب کِنۍ بنہِ ہا نہٕ کینٛہہ۔ تِکیٛازِ یُس یہِ ہیٚنٛدۍ مذہب چھُ بیٹا، یِم چھِنہٕ پانہٕ ؤنۍ، یِم اگر ہیٚنٛدۍ مذہبس منٛز پانہٕ ؤنۍ پِتٕرۍ بارٕنۍ، ماستٕرۍ بارٕنۍ یا پۄپھتٕرۍ بارٕنۍ آسان، یعنی کہِ کلوز رِلیشنس منٛز چھِنہٕ ہٮ۪کان یِم خانٛدر کٔرِتھ کینٛہہ۔ بۄمبُر گوٚو دیوانہٕ، لۄلُر تہِ گٔے پھلوٲے۔ بۄمبُر گوٚو دیوانہٕ۔ دیوانہٕ گوٚو بیٹا پاگل یا مجنوٗن۔ لۄلُر گٔے پھلوٲے، پھلوٲے گوٚو فدا۔ دَپان بۄمبُر گوٚو دیوانہٕ تہٕ لۄلُر گٔے پھلوٲے۔ ٲخٕر موٗدۍ دۄشوَے، یِم ہسا موٗدۍ دۄنوَے۔ دَپان یِم آیہِ أکسٕے آورینہٕ زالنہٕ۔ آورین کیٛاہ گٔے؟ آورین گٔے سۄ جاے ییٚتٮ۪ن ہیٚنٛدۍ مۄردَس داہ سنسکار کران چھِ، تَتھ چھِ وَنان آورین۔ تہٕ یِم دۄنوَے بۄمبُر تہِ تہٕ لۄلُر تہِ، یِم آیہِ أکسٕے آورینہٕ زالنہٕ۔ سٲنۍ شٲعر چھِ آز تہِ لۄلرے یا لولو لیکھان أہنٛدسٕے ناوَس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ وٕچھان چھِ أسۍ کٲنٛسہِ ہُنٛد کانٛہہ شاعر، سٲنۍ واریاہ شٲعر چھِ آز تہِ پنٛنہِ شٲعری منٛز لۄلرے یا لولو یِہنٛدسٕے ناوَس پٮ۪ٹھ لیکھان۔ اَمہِ پَتہٕ چھِ ترٛیٚیِم کہانی پَرٕنۍ، مراز تہٕ کمراز۔ مراز تہٕ کمراز۔ کٔشیٖرِ منٛز اوس اکھ بادشاہ سُلیمان۔ دَپان بیٹا، پرٛانہِ کالہٕ، پرٛٲنِس زمانَس منٛز اوس اکھ کٔشیٖرِ ہُنٛد اکھ بادشاہ، تٔمِس اوس ناو سُلیمان۔ یہِ گُزریو 536 کلجُک سنس منٛز۔ یُس یہِ بادشاہ سُلیمان اوس، یہِ ہسا گُزریو کَتھ منٛز؟ 536 کلجُک سن اوس یَتھ منٛز یہِ گُزریو۔ أمِس ٲسۍ زٕ نیٚچی۔ کٔمِس؟ بادشاہ سُلیمانَس ٲسۍ زٕ نیٚچی۔ أکِس اوس ناو کامن دیو تہٕ دوٚیمِس اوس ناو مرہن دیو۔ تہٕ دَپان أمِس ہسا ٲسۍ زٕ نیٚچی، أکِس اوس ناو کامن دیو تہٕ بیٚیِس اوس ناو مرہن دیو۔ مٲلۍ سٕنٛدِ مرنہٕ پتہٕ بٲگرٲو یِمو بارنیو سلطنت۔ دَپان یُس یِمن مول موٗد تہٕ یِمو بارنیو ہسا بٲگرٲو پنٕنۍ یہِ سلطنت۔ أکۍ روٚٹ کٔشیٖرِ ہُنٛد کھووُر حصہٕ تہٕ بیٚیہِ روٚٹ دٔچھُن۔ دَپان أکۍ بٲے ہسا روٚٹ کٔشیٖرِ ہُنٛد کُس حصہٕ؟ کھووُر حصہٕ، بیٚیہِ روٚٹ دٔچھُن حصہٕ۔ کامن دیوس آو کھووُر حصہٕ تہٕ مرہن دیوس دٔچھُن۔ یُس کامن دیو اوس، تٔمِس ہسا آو کھووُر حصہٕ تہٕ مرہن دیوس آو دٔچھُن حصہٕ حصس۔ کامن دیو سٕنٛدِس حصس پیوٚو ناو کامراز تہٕ مرہن دیو سٕنٛدِس حصس مراز۔ یُس کامن دیو اوس، تٔمۍ سٕنٛدِس حصس پیوٚو ناو کامراز تہٕ مرہن دیو سٕنٛدِس حصس پیوٚو ناو مراز۔ یِمے زٕ لفظ چھِ آز تہِ چلان، یِمے زٕ لفظ چھِ آز استعمال کران۔ کٔشیٖرِ ہٕنٛدِس شُمٲلی حصس چھِ کمراز وَنان تہٕ جنوٗبی حصس مراز۔ دَپان یُس کٔشیٖرِ ہُنٛد بیٹا شُمٲلی حصہٕ چھِ، تَتھ چھِ کمراز وَنان تہٕ جنوٗبی حصس مراز۔ اَمہِ پَتہٕ چھِ ژوٗرِم پَرُن کٲشِرۍ رٮ۪تھ۔ ٹھیٖک۔ شاہ مرزا ییٚلہِ 734 ہجری منٛز تختس بیوٗٹھ، ناو تھووُن سلطان شمس الدین۔ شاہ مرزا ییٚلہِ 734 ہجری منٛز تختس بیوٗٹھ، تختس بِہُن گوٚو حکوٗمت سنبھالٕنۍ۔ دَپان بیٹا، یُس شاہ مرزا اوس، ییٚلہِ یہِ 734 ہجریَس منٛز ییٚلہِ أمۍ حکوٗمت سنبھٲل تہٕ ناو تھووُن پانَس سلطان شمس الدین۔ أمۍ کوٚر کٲشُر سنہٕ شروٗع، یُس سلطان صدر الدین، ییٚمِس گۄڈٕنیُک ناو ریچن شاہ اوس، سٕنٛدِ تختس بیٚہنہٕ پٮ۪ٹھٕ، یعنی 725 ہجری پٮ۪ٹھ شروٗع کرنہٕ آو۔ دَپان أمۍ ہسا کٔر بیٹا کٲم، کٔمۍ؟ شاہ مرزاہن۔ أمۍ ہسا کٔر کٲم، أمۍ ہسا کوٚر کٲشُر سنہٕ شروٗع، یُس سلطان صدر الدین، ییٚمِس گۄڈٕنیُک ناو ریچن شاہ اوس، سٕنٛدِ تختہٕ بیہنہٕ پٮ۪ٹھٕ 725 ہجری پٮ۪ٹھٕ شروٗع کرنہٕ آو۔ یہِ سنہٕ روٗد مۄغل عہدس تام چلوُن۔ یہِ سنہٕ کوٚتَن تام روٗد؟ یوٚتام مۄغل عہد چلان اوس، توٚتَن تام روٗد یہِ سنہٕ چالوٗ۔ أمۍ تھٲے نٔوۍ کٲشِرۍ رٮ۪تن ناو، تِم ناو چھِ۔ أمۍ ہسا تھٲے کٲشرٮ۪ن رٮ۪تن ناو، تِم ناو ہسا چھِ یِم۔ گۄڈٕنِکِس چھِ وَنان وٮ۪کھ، دوٚیِم گوٚو زیٹھ، یِم چھِ کٲشرٮ۪ن رٮ۪تن ہٕنٛدۍ ناو۔ وٮ۪کھ، دوٚیِم گوٚو زیٹھ، تَمہِ پَتہٕ گوٚو ترٛیٚیِم ہار، ژوٗرِم گوٚو شرٛاوُن، پوٗنٛژِم گوٚو بٲدۍ رٮ۪تھ، شیٚیِم گوٚو آشت، سٔتِم گوٚو کارتِک، ٲٹھِم گوٚو مۄنٛجہور، نٔیِم گوٚو پوہ، دٔہِم گوٚو ماگ، کاہِم گوٚو پھاگُن تہٕ بٔہِم گوٚو ژِترٕ۔ یِم چھِ کٲشرٮ۪ن رٮ۪تن ہٕنٛدۍ ناو۔ گامن منٛز چھِ یِمن رٮ۪تن ہٕنٛدۍ ناو وُنہِ چلان، مگر سنہٕ نہٕ کینٛہہ۔ دَپان بیٹا، گامن منٛز ہسا چھِ یِمن رٮ۪تن ہٕنٛدۍ ناو وُنہِ تہِ چلان، مگر سنہٕ چھِنہٕ کینٛہہ۔ برونٛہہ کالہِ ٲسۍ اَمہِ سنہٕ موٗجوٗب پرٛٮ۪تھ ترٛیٚیہِ وُہٕرۍ اکھ ؤری تُرٛواہ موٗس ترٛاوان۔ تُرٛواہ موٗس گوٚو 13 رٮ۪تن ہُنٛد۔ دَپان برونٛٹھ کالہِ ہسا ٲسۍ اَمہِ سنہٕ موٗجوٗب پرٛٮ۪تھ ترٛیٚیہِ وُہٕرۍ اکھ ؤری 13 موٗس ترٛاوان، یعنی کہِ ییٚمہِ ساتہٕ یُس ترٛیٚیِم ؤری اوس آسان، سُہ اوس 13 رٮ۪تن ہُنٛد آسان۔ یہِ چھِ لُکرس منٛز، یُس پروفیسر محی الدیٖن حٲجنی صٲبن لیٖچھمٕژ چھِ۔ اَمہِ پتہٕ پَرو بیٹا أسۍ زان۔ ٹھیٖک۔ پروفیسر محی الدیٖن حٲجنی زاے 22 جوٗن 1917 حٲجنہِ سۄنہٕ وارِ تہٕ 19 جنؤری 1993 سپٕدۍ رحمتِ حق۔ رحمتِ حق گوٚو ییٚمہِ عالمہٕ منٛز گژھُن یا مَرُن۔ دَپان بیٹا، یُس پروفیسر محی الدیٖن حٲجنی صٲب ٲسۍ، یِمو یہِ سبق لیوٗکھمُت اوس، یُس اَسہِ آز پوٚر، سانہِ تٲریٖخٕکۍ کینٛہہ حوالہٕ۔ اَمیُک لیکھن وول چھُ پروفیسر محی الدیٖن حٲجنی صٲب۔ یِم ہسا چھِ 22 جوٗن 1917 عیٖسوی منٛز حٲجنہِ سۄنہٕ وارِ زامٕتۍ تہٕ 19 جنؤری 1993 عیٖسوی سپٕدۍ رحمتِ حق۔ رحمتِ حق مطلب گوٚو ییٚمہِ دُنیا منٛز نیرُن یا مَرُن۔ تِم ٲسۍ عربی زبٲنۍ ہٕنٛدۍ پروفیسر۔ تہٕ یِم پروفیسر محی الدیٖن حٲجنی صٲب ٲسۍ، یِم ٲسۍ عربی زبٲنۍ ہٕنٛدۍ اکھ بٔڑۍ بارٕ پروفیسر ماننہٕ یِوان۔ انگریٖزۍ تہٕ ساینسی مضموٗنن پٮ۪ٹھ ٲسٕکھ زبردست دسترس۔ دسترس گوٚو عبوٗر یا ہولڈ۔ دَپان یِمن ہسا ٲسۍ، پروفیسر محی الدیٖن حٲجنی صٲبس ٲس انگریٖزۍ تہٕ ساینسی مضموٗنن پٮ۪ٹھ ٲس یِمن واریاہ ہولڈ۔ مگر اَمہِ باوجوٗد تہِ روٗدۍ تِم سٲرسٕے عمرِ کٲشرِ زبٲنۍ ہٕنٛز ترقی خٲطرٕ لڑان۔ مگر اَمہِ باوجوٗد کیٛاہ کٔر یِمو؟ یِمو کٔر سۄ سٲرسٕے یۄس یِہٕنٛز سٲرٕے زندگی ٲس، تَتھ منٛز کٔر یِمو کٲشِرِ ہٕنٛزِ زبٲنۍ خٲطرٕ واریاہ، یُس کٲشِرِ زبٲنۍ ہٕنٛزِ ترقی خٲطرٕ ہسا لوٚڑ یِمو واریاہ۔ مکالماتِ نثرٕچ کِتاب لُکہٕ گریٖسۍ سُنٛد گرٕ چھےٚ یِہٕنٛز اہم کِتاب۔ یِم ہسا چھِ کینٛہہ جان کِتاب لیٖچھمَژٕ، تِم منٛز چھےٚ نثرٕچ کِتاب لُکہٕ رَس تہٕ گریٖسۍ سُنٛد گرٕ۔ یِم چھِ یِمو کینٛہہ اہم کِتابہٕ لیٖچھمَژٕ۔ یِمو چھُ مسدسِ حالی تہٕ الف لٲل کِتابَن تہِ کٲشُر ترجمہٕ کوٚرمُت۔ یِمو چھُ اَمہِ علاوٕ مسدسِ حالی تہٕ بیٚیہِ یُس الف لٲل چھُ، تَتھ چھُ یِمو کٲشِر پٲٹھۍ ترجمہٕ کوٚرمُت۔ حٲجنہِ صٲب چھِ حاجنہِ دفن تہٕ اَتہِ چھُ پرٛٮ۪تھ ؤریہِ یِہُنٛد دۄہ مناونہٕ یِوان۔ دَپان یِم حٲجنی صٲب چھِ، پروفیسر محی الدیٖن حٲجنی صٲب چھِ، یِم ہسا چھِ حاجنہِ دفن آمٕتۍ کرنہٕ تہٕ اَتہِ چھُ پرٛٮ۪تھ ؤریہِ یِہُنٛد دۄہ مناونہٕ یِوان۔ کٲشِرِ تٲریٖخٕکۍ کینٛہہ حوالہٕ یُس اَسہِ آز سبق پوٚر۔ کٲشرِ تٲریٖخٕکۍ کینٛہہ حوالہٕ چھُ اکھ دِلچسپ تہٕ معلوٗماتی مضموٗن۔ دَپان یُس بیٹا ہسا سبق پوٚر کٲشرِ تٲریٖخٕکۍ کینٛہہ حوالہٕ، یہِ ہسا چھُ اکھ دِلچسپ تہٕ معلوٗماتی مضموٗن۔ وۄنۍ گوٚو، کینٛژن علاقن منٛز چھِ بٲدۍ رٮ۪تہٕ بدلہٕ بٲدٕر تہٕ أشتہٕ بدلہٕ أشِت تہِ وَنان۔ تہٕ اُمید چھےٚ بیٹا، أزیُک سبق آسہِ تۄہہِ اَصٕل پٲٹھۍ سمجھ آمُت۔ آز گوٚو یُتُے، باقٕے والسلام، اللہ حافظ۔